تہِ آیہِ یِم پننِس پننِس پیغمبرس پٔتۍ کِنۍ صفہٕ گٔنٛڈِتھ تھاونہٕ۔ کیٛاہ؟ اَتہِ گٔے ندا از غیب۔ الست بربکم، تۄہہِ مونوا سا بہٕ خۄداے؟ اہن حظ۔ تمام روحو ووٚن بیک زبان، بلیٰ، اَسہِ چھِ منظوٗر چٲنۍ خۄدٲیی۔ ژٕ چھُکھ بے شک خۄدا، وحدہ لا شریک۔ اَتی فرموو ربو سورہ انعامس منٛز وَنان، اکھ چھُسو گواہ بہٕ پانہٕ اتھ تُہنٛدِس وعدس، وعدس چھُس بہٕ پانہٕ گواہ۔ اکھ چھُسو پانہٕ گواہ، بیٚیہِ چھُو میون حبیب صلی اللہ علیہ وسلم، بیٚیہِ چھو أہنٛز اُمت۔ بیٚیہِ چھو أہنٛز اُمت۔ یِم ترٛےٚ چھِ گواہ۔ وَن سا، وۄنۍ چھُ ژٕ تہِ اُمتی وَنان، بہٕ تہِ چھُس وَنان پانَس اُمتی۔ اہن حظ۔ ہاں؟ أسۍ کیٛاہ کَرو زیادٕ گوٲہی پیش؟ أسۍ کوٚت گوٲہی دِمو؟ عہدِ میثاق گوٚو یی۔ مطلب، ہُتہِ دیُت نا وعدٕ، عہدِ میثاق گوٚو، اَسہِ کوٚر اقرار۔ اقرار۔ الست بربکم قالوا بلیٰ۔ اَسہِ کوٚر اقرار۔ اہن حظ۔ اقرار کوٚر اَسہِ خۄداے سٕنٛدِس آسنَس۔ اہن حظ۔ پتہٕ روٗد سُہ گواہ، اہن حظ۔ پانے۔ بیٚیہِ تھوٚوُن ٹوٹھ نبی صلی اللہ علیہ وسلم، بیٚیہِ تھوٚوُن أہنٛز اُمت۔ اہن حظ۔ وۄنۍ چھُس بہٕ بحیثیت اُمتی وَنان، أسۍ چھِ اُمتی۔ اہن حظ۔ وۄنۍ أسۍ چھِ اُمتی۔ اُمتی۔ أسۍ کیٛاہ گوٲہی دِمو؟ أتھۍ چھِ لگان رہبر۔ أتھۍ چھِ لگان رہبری، ہُتٮ۪تھ چھُنہٕ پننہِ دٮ۪ماغ نیرِ نہٕ، عقلہِ سۭتۍ نیرِ نہٕ قرآنس معنی کینٛہہ، یہِ چھُ غلط۔ عقلہِ سۭتۍ یُس قرآنس یا حدیثس معنی کڑِ، سُہ چھُ ڈٔلِتھ۔ عقلہِ سۭتۍ چھُنہٕ، عقل چھےٚ تتہِ ؤسۍ پٮ۪وان، تتہِ چھُ لعلہم یتفکرون، غور فکر کٔرِو۔ کیٛاہ؟ اہن حظ۔ کٲشِر پٲٹھۍ دَپان قرآن مجیٖد، تلک الامثال حالِ نضرب للناس لعلہم، اہن حظ۔ یتفکرون۔ اگر تلک مثل وَنہِ ہے سُہ، تیٚلہِ ٲس اَکٕے آیہِ۔ اَکٕے آیہِ۔ اگر تلک المثالے وَنہِ ہے، تیٚلہِ ٲسۍ کینٛہہ آیہِ۔ أمۍ ووٚن تلک الامثال، یہِ چھُ جمع الجمع۔ یہِ چھُ جمع الجمع۔ اَتھ منٛز آیہِ سٲری قرآنٕکۍ آیات، یِم چھو مثالہٕ تمام ناس اِنسانَن ہٕنٛدِ خٲطرٕ، تمام آدم زاد سٕنٛدِ خٲطرٕ۔ مگر یِمن پٮ۪ٹھ کٔرِو غور فکر۔ یوٚتام نہٕ غور فکر کٔرِو،